السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ أسۍ کِلیاوُن بیٚیہِ موٗجوٗد۔ آز چھِ اَسہِ یُس وِنر آو اوترٕ، فٔسٹ وِنر، أمِس چھِ اَسہِ ٹرافی دِنۍ۔ یہِ چھِ ٹرافی، یَتھ پٮ۪ٹھ کوٚر اَسہِ مٮ۪نشن کشمیٖری فُڈ چیلنج، بیٚیہِ وِنر ۂرسہٕ چیلنجُک، بیٚیہِ ناو آو أمۍ سُنٛد۔ تہٕ فیصل صٲب چھُ یَپٲرۍ، فیصل صٲب۔ آ۔ یِمن لوٚگ تکلیٖفٕے سانہِ ذٔریعہٕ، کیازِ کہِ یِم ٲسۍ آمٕتۍ سُلے، مگر مےٚ تھٲے یِم پیارناوٕنۍ اَمہِ موٗجوٗب، یِمو دیُت اوترٕ دھوکہٕ۔ یے برٛدر، ترٛاو تہٕ وۄنۍ ABC یَن۔ تہٕ آصف صٲب تہِ چھُ اَسہِ ییٚتنَس، زیادٕ کَتھ کَرٕ کیٛازِ یِمن گوٚو آلریڈی لیٹ۔ تہٕ أسۍ کَرو ییٚتنَس، دِمو یِم أسۍ، یُس زَن پرٛایز اوس اَسہِ تھوٚومُت، 2000 تہٕ بیٚیہِ ٹرافی، بیٚیہِ بیٚکِس سیکنڈَس تہٕ تھٲڈ وِنر آو نہٕ اَسہِ کینٛہہ، کیازِ کہِ تٔمِس چھِ تٲجیَتھ ووتمُت گَرِ کِنۍ۔ تہٕ یِمن دِمو أسۍ تہٕ تُہۍ روٗزِو یہِ وٕچھان۔ السلام علیکم برخوردار، کٔشیٖرِ منٛز روٗد وۄنۍ کانٛہہ کاربار، مانان چھِنہٕ ہار، ہیٚرِم دی پانے تار، انشاءاللہ۔ بہرحال، ییٚتنَس چھِ کینٛہہ برٛدر، یِہُنٛد آسِوٕ تۄہہِ تعارُف پَیی تہٕ یا وٕچھان تہِ ٲسِو تُہۍ، یا وٕچھمُت تہِ آسِوٕ چیلنج یِہُنٛد، ۂرسہٕ چیلنجُک، یُس زَن پانٛژَن ڈِسٹرکَن خٲطرٕ اوس اَسہِ تھوٚومُت، پَتہٕ کوٚر اَسہِ بیٛاکھ ڈِسٹرک اَتھ منٛز ایڈ۔ تہٕ تَتھ منٛز آیہِ یِم برٛدر وِنر، یِتھ کٲٹھۍ زَن عادل، ریاض صٲب، یِم آیہِ کیٛاہ چھِ فٔسٹ وِنر تہٕ مُدثر ایوب صٲب، یِم آیہِ سیکنڈ وِنر۔ تہٕ کلیاونُک آصف صٲب، یِم تہِ چھِ ییٚتنَس، یِمو تہِ کوٚر مدد اَتھ منٛز تہٕ آنر تہِ چھِ ییٚتی۔ تہٕ أسۍ پرٛژھو کینٛہہ یِمن کَتھ باتھ اَتھ بارَس منٛز۔ گۄڈٕ وَنو أسۍ آنرَس کہِ یِم ترٛاوون أسۍ یَلہٕ، یِمن چھِ تھوڑا۔ السلام علیکم۔ السلام علیکم، وعلیکم السلام۔ بِلکُل سر، واریاہ اَصٕل اِنِشیٹِو اوس یہِ تُہٕنٛدِ طرفہٕ۔ تۄہہِ ووٚنوٕ تَمہِ ساتہٕ کہِ أسۍ کَرو ییٚتہِ ۂرسہٕ چیلنج، بہٕ تہِ اوسُس اَتھ سپوٹَس تہٕ ماشاء اللہ چھِ کانگریچُلیشنز ٹُو عادل صٲب تہِ حظ۔ ریاض احمد، ریاض احمد، تۄہہِ چھُو کانگریچُلیٹ کران أسۍ مُبارک کلیاونہٕ کہِ طرفہٕ تہِ تہٕ کشمیٖری فُڈ چیلنج کہِ طرفہٕ تہِ۔ تۄہہِ تہِ سر مُدثر ایوب صٲب، تُہۍ ٲسِو اَصلی گژھِ گۄڈٕنِکۍ وِنر ٲسۍ أسۍ یِمے۔ پَتہٕ کٔرۍ یِم برٛیک یِمو۔ چلو ماشاء اللہ، اللہ تعالیٰ دِنو ترقی تۄہہِ تہِ، اَسہِ تہِ، تۄہہِ، اَسہِ تہِ سان۔ بِلکُل، بِلکُل، کینٛہہ تہِ آسہِ اِنشاء اللہ۔ بیٚیہِ چھِ باقیَن سارنٕے تہِ یِمو، مطلب، یِم یور یِوان چھِ یا یِم نہٕ کسٹمر یور یِوان، تِم ہٮ۪کَن یور یِتھ، ییٚتہِ ہٮ۪کَن وٕچھِتھ ییٚتیُک کھٮ۪ن کیُتھ چھُ، کیٛاہ چھُ اَصٕل پٲٹھۍ، ٹھیٖک چھا؟ بیٚیہِ باقٕے خۄداے کٔرِنو تۄہہِ تہِ کامیاب، اَسہِ تہِ کٔرِنۍ کامیاب، ماشاء اللہ۔ بِلکُل، بِلکُل۔ بِلکُل، بِلکُل۔ چلو، نیٖرِو تُہۍ خۄدایَس حوالہٕ۔ ییٚتہِ نہ چھِ اَسہِ برٛدر، یُس زَن اَتھ منٛز ریاض احمد شیخ چھِ، ژوٹٕکۍ طرفہٕ چھِو تُہۍ، تہٕ تُہۍ آیِو یَتھ منٛز وِنر، تہٕ کوٗتاہ باسیو تۄہہِ پننہِ جایہِ فیٖلِنٛگ اَمیُک؟ مےٚ حظ باسیو واریاہ کینٛہہ، یہِ حظ چھُ اَصٕل یَتھ منٛز، بہٕ حظ چھُس سارنٕے وَنان، یَتھ کٔرِو یہِ فالو، یَتھ چھُ مَزٕ، یور یِیِو، یَتھ چھُ اَصٕل حِصہٕ۔ اٮ۪نجاے چھِ بوٚڑ چیٖز اَکھ، اٮ۪نجاے چھِ بٔڑ دولت، تہٕ سُہ گٔے اَسہِ، ماے محبت چھِ بٔڑ دولت، سُہ تہِ گوٚو اَسہِ، ہیٚلٕتھ تہِ چھِ گژھان، تہٕ باقٕے چھِ یِوان گژھان، بوٗز حظ؟ تہٕ تۄہہِ دِمو أسۍ وٕنی تہٕ أسۍ کَرو ماسٹر طیب صٲبَس سۭتۍ، تُہۍ چھِو اَسہِ سیکنڈ وِنر۔ کیٛاہ ؤنِو تُہۍ پبلِکَس یا؟ بہٕ کَرٕ یِہوٚے اپیٖل پبلِکَس کہِ یہِ اوس واریاہ اَصٕل چیلنج۔ مےٚ کٔر پننہِ طرفہٕ واریاہ اَصٕل ٹراے تہٕ اِنشاء اللہ، مگر ریاض صٲبَن پھٕٹرو میون رِکارڈ۔ یہِ روٗد واریاہ اَصٕل، مطلب، برٛدرَن کٔر واریاہ اَصٕل محنت اَتھ منٛز تہٕ بہٕ کَرٕ اِنشاء اللہ، ہوپ کَرٕ بہٕ نیکسٹ چیلنج یُس آسہِ، تَتھ منٛز دِمہٕ بہٕ پَنُن 100%، بیٚیہِ کَرٕ تَتھ منٛز بہٕ اِنشاء اللہ ٹاپ۔ تہٕ آنر صٲب چھُ ییٚتنَس۔ یہِ چھُ آسان دۄہَے کیمراہَس پٔتۍ کِنۍ ژوٗرِ، یہِ چھُ صرف آسان کیمرا چلاوان، بوٗز حظ، کیمرا کران ہینڈل۔ البتہ آز وَنو أسۍ أمِس آنر صٲبَس کہِ آنر صٲب۔ آ جناب۔ تہٕ کیٛاہ ہیٚکِو تُہۍ ؤنِتھ؟ گۄڈٕنِچ کَتھ چھِ، بہٕ چھُس سٮ۪ٹھاہ شُکُر گُزار تُہُنٛد، ویٖوٲرسَن ہُنٛد۔ تُہۍ چھِو اَسہِ سپوٹ کران، سٲنۍ ویٖڈیو واچ کران، تیٚلے چھِ أسۍ یِتھۍ یِتھۍ چیلنج تھاوان۔ آ، بیٚیہِ چھُس بہٕ یِمَن دۄن برٛدرَن ہُنٛد تہِ شُکُر گُزار، یِمو کوٚر سٲنِس یَتھ شووَس منٛز تھوٚو یِمو قدم تہٕ یِم زاے اَسہِ وِنر 50 پارٹِسِپٮ۪نٛٹَن منٛز۔ آ، ترٛےٚ آے، أکِس چھِ تھوڑا سا خٲر شر چھِ تٔمِس گَرِ کِنی تہٕ تٲجیَتھ ووتمُت تہٕ سُہ ہیوٚک نہٕ یوٚتام وٲتِتھ کینٛہہ نہٕ، باقٕے تہِ ہسا گوٚو پانَے۔ تہٕ وَنُن چھُ اَسہِ یی کہِ اَمہِ پَتہٕ یُس چیلنج لَگہِ اِنشاء اللہ بِریانی چیلنج سرینگرَس منٛز، تہٕ سُہ لَگہِ کیٛاہ چھِ وَنان آل ڈِسٹرک یِم تہِ جموں اینڈ کشمیٖرَس منٛز چھِ، تہٕ یُس ییٚتہِ برٛدر ییٚتہِ پٮ۪ٹھ یِیہِ، اونلی فار کشمیر برٛدرس کے لیے۔ تہٕ اِنشاء اللہ سُہ کَرو أسۍ پروگرام، تَتھ خٲطرٕ چھُنہٕ وۄنۍ اَسہِ ہوٹل کوٚرمُت کینٛہہ، مطلب ریسٹورنٹ کَتنَس کیٛاہ روزِ سُہ، تہٕ تُہۍ تہِ ہیٚکِو تَتھ منٛز ؤنِتھ پَنٕنۍ راے ترٛٲوِتھ أسۍ کَتنَس تھاوو۔ تہٕ زیادٕ کَتھ کَرو نہٕ کینٛہہ، ریاض احمد شیخ یِم زَن اَسہِ فٔسٹ وِنر چھِ، ژوڈرِ چھِو تُہۍ بَسان تہِ حظ، کھرٛیڈ کہِ طرفہٕ، تہٕ آنر دِ یِمَن پرٛایز۔ تۄہہِ چھُ مُبارک۔ یِم چھِ اَسہِ فٔسٹ تہٕ یِمو نیوٗ ٹرافی تہٕ اَمہِ وَرٲے چھِ اَسہِ تھوٚومُت 2000 فٔسٹَس خٲطرٕ۔ فیضان صٲب، 2000 دِیِو تُہۍ یِمَن، یِم چھِو 3000، یِمَن دِیِو تُہۍ 2۔ یِم ٲسۍ اَسہِ، یہِ چھُ 1000 سیکنڈ۔ تہٕ یُس زَن تھٲڈ چھِ، تٔمِس کَرو أسۍ اِنشاء اللہ، تٔمِس کَرو وۄنۍ MPay، کیٛازِکہِ تِمَن دِمو نہٕ تکلیٖف کینٛہہ یوٚتنَس واتنَس، تِمَن چھُ تٲجیَتھ ووتمُت۔ Okay, thanks to all. چلو۔ وۄنۍ چھُو تۄہہِ پَیی اَتھ کیٛاہ چھُ کَرُن۔ یہِ گوٚو تھاوُن اَلمارِ منٛز شوَس، بوٗز حظ؟ باقٕے چھِنہٕ اَتھ سۭتۍ کَرُن کِہیٖنۍ۔ اِنشاء اللہ نیکسٹ ٹایم آسہِ بیٚیہِ کیٛاہ چھِ وَنان تۄہہِ سۭتۍ، چھُنہ؟ تہٕ وٲتِو تُہۍ تور تہٕ کینٛہہ چھُنہٕ پَرواے، نیٖرِو خۄدایَس حوالہٕ۔